سون، اَسہِ ہسا چھِ پنجابس منٛز مگر ہندو مسلم لڑٲے ٲس زبردست ؤژھمٕژ۔ نہ، ہیٚنٛدۍ ٲسۍ ماران، یِم ٲسۍ تَمہِ ساتہٕ ماران مُسلمان۔ دَپ پَتہٕ ہسا ٲسۍ أسۍ پننِس گامَس منٛز بِہِتھ، أسۍ ہسا ٲسۍ مورچَن پٮ۪ٹھ بِہِتھ۔ مورچہِ مطلب گوٚو، یِم ٲسۍ گامَس نیٚبرٕ کَنۍ، گامٕچ ٲس باؤنڈری آسان، تٔتھۍ پٮ۪ٹھ ٲسۍ بِہِتھ، یِم ٲسۍ رٲچھ بیٚہوان کٲشِرۍ پٲٹھۍ راتَس دۄہَس۔ مگر اَتھ منٛز ٲسۍ یِم کَران کٲم، یِم ٲسۍ وٲرۍ کَران۔ گۄڈٕنٮ۪تھ ٲسۍ 10-20 جوان بیٚہوان، پَتہٕ ٲسۍ بیٚہوان 10-20 بیٚیہِ۔ دَپان ییٚلہِ ہسا اَسہِ وٲرۍ ٲس مۄکلان، أسۍ ٲسۍ پَتہٕ یِوان مسجد پاکَس منٛز۔ دَپان اَسہِ ہسا اوس اَمہِ ساتہٕ ایٚگزام دیُتمُت، 12تھُک ایٚگزام اوس دیُتمُت، دَپان اَمہِ پَتہٕ ٲسۍ أسۍ مسجد منٛز یِوان، پَتہٕ ٲسۍ أسۍ پَران سورہ یوسف۔ مگر اَمہِ ساتہٕ اوس نہٕ تفہیٖم القرآن وُنہِ آمُت کِہیٖنۍ۔ یہِ ہسا اوس اَمیُک سورہ یوسفُک تفسیٖر ہسا اوس مولانا مودودی رحمتہ اللہ علیہ چھاپان ترجمان القرآنس منٛز۔ أتھۍ منٛز ہسا اوس مےٚ، مےٚ اوس بوے، تھوڑا اوس اَسہِ عربی تگان، اَسہِ ہسا لوٚگ کَمیُک پَرُن، اَمہِ سورہ مبارکُک تفسیٖر۔ دَپان بس، سورہ یوسف ہسا پوٚر مےٚ، میٛٲنۍ زندگی بدلے۔ پَتہٕ آس بہٕ کَتھ کُن؟ قرآنَس کُن۔ پَتہٕ چھُو تۄہہِ پَتہٕ ڈاکٹر اسرار رحمتہ اللہ علیہ، تٔمۍ سٕنٛز خدمت قرآن کہِ حوالہٕ، قرآنٕچ خدمت یُس ڈاکٹر اسرار رحمتہ اللہ علیہ وٕنکہِ کِس ماڈٲرٕن دورَس منٛز، سۄ چھو تۄہہِ پَیی۔ مگر ذٔریعہٕ چھُ تٔمِس بَنان کُس؟ سورہ یوسف۔ دَپان بہٕ ہسا سورہ یوسف پَران، یِہوٚے ہسا بَنیو میٛانہِ ہدایتُک ذٔریعہٕ۔